واحد اہلِ حدیثن چھِ مسجد بناوٕنۍ۔ ہمیشہِ پرٛٮ۪تھ کانٛہہ یۄس کٲم دیٖنی ٲس یا دُنیٲیی، پونٛسہٕ ورٲے چلے نہٕ کینٛہہ۔ تُہۍ تھٲیزیو یاد، تِم آسن مسجدِ نیٚبرٕ کنہِ، تِمن گژھِ پوٗرٕ پٲٹھۍ مدد کرُن۔ تُہۍ کٔرِو مدد حضرت اللہ۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصهما فلا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة ضلالة، وكل ضلالة في النار. أعوذ بالله من الشيطان الرجيم. يريد الله بكم اليسر ولا يريد بكم العسر ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون. تمام تعریف حضرت رب العالمین۔ بیٚیہِ چھُ مُبارک تِمن مُسلمانن یِمو ماہِ رمضانٕچ روزدٲری شرعی پابندی سۭتۍ ادا کٔر۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ تیٚلہِ شرف تھاوان، ییٚلہِ سُہ تتھ شریعتس ماتحت آسہِ، یُس شریعت حضرت رب العالمینن پیغمبر کریم سٕنٛدِ ذٔریعہٕ یتھ اُمتس عطا کوٚر۔ شریعت چھُنہٕ کٲنٛسہِ گرِ بنوومُت کینٛہہ۔ امام شوکانی رحمت اللہ علیہ فرماوان، فالشريعة ما فهمه من القرآن، فالشريعة ما فهمه من القرآن۔ شریعت چھُ تہِ یُس استنباط کوٚر پیغمبر کریمن قرآن مجید منٛز، سُہ چھُنہٕ کٲنٛسہِ گرِ بنوومُت۔ ہاں، سٔنۍ ژوٗر پیٚیِس، مگر تہِ چھُنہٕ شریعت۔ دیٖنس تہِ پیٚیہِ نہ سٔنۍ ژوٗر۔ تِمو ژَٹہِ رب۔ شریعتٕکۍ خط پھٕٹرٲوِتھ۔ مگر سُہ چھُ توتہِ سَنٕے۔ اصل شریعت چھُ تی، یُس کامل کوٚر پیغمبر خدا۔ یُس شریعت کامل کوٚر حضرت رب العالمینن بذریعہ پیغمبر خدا۔ تَتھ زمانس منٛز اوس وقت، ییٚمہِ وقتہٕ تِہنٛدِس کتاباتس منٛز 124,000 نفوس قدسی ٲسۍ۔ نفوس قدسی گٔے پاک زُو۔ یِم گٔے حضرات صحابہ کرام۔ یہِ ہیوٚن عادل آسُن، یِہُنٛد دیندار آسُن، حضرت رب العالمینن ستو آسمانو پٮ۪ٹھ نازل کوٚر بر حضرت رسول اللہ قرآن مجیدس منٛز۔ تِمنٕے مُسلمانن چھُ مُبارک، یِمن یوٚژھ اللہ تعالیٰ ہن ماہِ رمضانٕچ یہِ روزدٲری درٕج، مگر شریعت کِس ماتحتی منٛز۔ بیٚیہِ تِمن مُسلمانن تہِ مُبارک، یِم اللہ تعالیٰ ہن یتھ رٮ۪تہٕ کِس رحمتس شامل کٔرۍ تہٕ سزاوار کٔرۍ۔ یا اللہ، اسہِ تہِ کر رحمت۔ پننہِ رحمت کِس یتھ کنجیٖنس اندر کر اسہِ تہِ سزاوار۔ بیٚیہِ تِم تہِ مُبارکس سزاوار، یِمن اللہ تعالیٰ ہن ییٚمہِ رحمتُک، ییٚمہِ رٮ۪تُک رحمت کوٚر عطا، مغفرت کوٚر عطا۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت، سٲنۍ ظٲہری گۄناہ کر معاف، سٲنۍ باطنی گۄناہ کر معاف، سٲنۍ پٔتِم گۄناہ کر معاف، سٲنۍ پٔتِم کر معاف۔ یا اللہ، یِم سٲنۍ سلف درٛاے، سٲنۍ زِٹھۍ درٛاے، رحمت والہِ خداے، تِہنٛدِ خٲطرٕ کر مغفرت، تِمن کر جنت الفردوس عطا۔ خواہ تِم مرد چھِ، خواہ تِم مستورات چھِ، تِمن چوٗمن آسن نہٕ دۄن دیٖن کٮ۪ن کامٮ۪ن منٛز برونٛٹھ برونٛٹھ۔ یا اللہ، أسۍ چھِ عرض کران یتھ چانہِ بارگاہہِ منٛز، تِمن تہِ کر خۄشنوٗدی تتی عطا، پننہِ فضلہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ۔ توے فرماوان چھِ حاجی اعظم، امام الاعظم، پیغمبر خدا صلی اللہ، امام اعظم گٔے نبی اکرم صلی اللہ علیہ وسلم۔ فرماوان ٲسۍ، من قام رمضان، من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ روزدٲری دٔر ایماندار ٲسِتھ، بیٚیہِ ثوابٕچ اُمید تھٲوِتھ۔ مُشرِک اگر دَرِ، یہِ چھُ سیوٚد، یہِ چھُ غلط تٔمِس۔ تٔمِس چھُ بٔلۍ دَرُن، اگر مُشرِک اوس۔ کِہیٖنۍ کَرٮ۪س۔ بِدعتی اوس، کینٛہہ چھَنہٕ روزٕ اگر خۄشِک یہِ روزٕ دٔرِتھ۔ کیٛازِ تٔمِس چھُ بٔلۍ سۭتۍ چَنُن۔ بٔلۍ چھُ پَران روزٕ۔ فرماوان، من صام رمضان ایمانا واحتسابا، ییٚمۍ دَرِ روزٕ ایماندار ٲسِتھ، رب العالمین وحدہ لا شریک زانن وول ٲسِتھ، تَمہِ پتہٕ اُمید اَنٕنۍ، غفر له ما تقدم من ذنبه، تٔمۍ سٕنٛدٮ۪ن پٔتمٮ۪ن تمام گۄناہن چھُ مغفرت۔ بوٗزِو سا، یہِ چھُ دھوکہٕ۔ کبیٖرٕ گۄناہ یی نہٕ مغفرت۔ کٲنٛسہِ ہُنٛد آسٮ۪س وراثت، سۄ کھیٚیہِ۔ کٲنٛسہِ ہُنٛد آسہِ مِلکیت، بیٛاکھ آسٮ۪س موازی، تَتھ ژھٕنٮ۪س تھپھ۔ تَمہِ پَتہٕ آسہِ سُہ رفع الیدین تہِ کران، سُہ ٲسۍتن آمیٖن تہِ کران، تَتھ ترٛایہِ نہٕ توٚتام، یوٚتام سُہ سزا دِیہِ۔ ییٚتہِ کھٮ۪نہٕ سۭتۍ ووت نہٕ کھیوٚن۔ عدل چھُ اَمے حسابہٕ، تَتہِ چھُ دۄہ قیامتُک۔ یِم چیٖز چھِ تَتے خۄداے فٲصلہٕ کران۔ شرکس چھُنہٕ مغفرت۔ نہ چھُ شرکس یوٚتام نہٕ توبہٕ کرِ، نہ چھُ ملکیتس توٚتام یوٚتام نہٕ ملکیت وٲلِس ملکیت عطا کرِ واپس، یا ہیٚیہِ معٲفی تٔمِس خۄداے سٕنٛدِ خٲطرٕ بخٕش، تتھ پونٛسس چھُنہٕ کینٛہہ۔ ییٚلہِ سُہ ترٛاوِ، ییٚلہِ دھوکہٕ لگہِ کٲنٛسہِ رۄپیہِ، ما تقدم من ذنبه، یہِ گوٚو تِم یِم صغیٖر گۄناہ، کبیٖر گۄناہ یِن نہٕ معاف۔ اگر بدعتی اَمہِ کھۄتہٕ تہِ لگہِ، وجوہ یومئذ خاشعة عاملة ناصبة تصلى نارا۔ یہِ چھُ بدعتیس تہٕ مُشرِکس سزا۔ تَمہِ پَتہٕ آسہِ فرماوان، من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ الفاظ گژھن نہٕ حدیث مبارک کِنۍ کَمہِ انداز چھِ۔ یہِ چھُنہ خیر الرسول، اَتھ شریعتس چھُنہ قیامتس منٛز اَتھ اصلاح کرُن کینٛہہ۔ یہِ چھُ کٔرِتھ تھوٚومُت حضرت رب العالمین۔ من قام رمضان ایمانا واحتسابا، ییٚمۍ قیام کوٚر سُے ماہِ رمضانس، از روزِ ایماندار ٲسِتھ، از روزِ ثواب ٲسِتھ۔ غفر له ما تقدم من ذنبه، تٔمۍ سٕنٛدٮ۪ن گۄناہن تہِ مغفرت۔ یا اللہ، سانٮ۪ن گۄناہن۔ اَمہِ پتہٕ فرماوو، من قام لیلة القدر ایمانا واحتسابا۔ وٕچھِو سا، لیلۃ القدر یُس وۄنۍ چھُ، اَتھ چھِ بدعت کٔرِتھ۔ تِم تِم رٮ۪واج بد، تِم تِم رسمہِ بد، یہِ چھُنہٕ دیٖن۔ ییٖژ ندامت آسہِ، ییٖژ سادگی آسہِ مُسلمانس، تیٖژ چھُ بہتریٖن خۄدایس سۄ سادگی پسند۔ حدیث مبارکس منٛز آو، بدر کِس میدانس منٛز ییٚلہِ درٛاے پیغمبر، تیوٗت اوس تِمن کمزوری تہٕ تیوٗت اوس رداے مبارک ٲسۍ نِوان۔ غمہٕ سۭتۍ، غمہٕ سۭتۍ، یا اللہ، یِمن مُسلمانن تھاو تہٕ دار۔ پروردگارا، یتھ معموٗلی لۄکچہِ جمٲژ دِکھ، اگر نہٕ ژٕ کرکھ مدد، چون توحیٖد مانہِ نہٕ۔ وٕچھ، تتھ انقلابس منٛز 313 ٲسۍ۔ تَمہِ دۄہ تہِ ٲسۍ کرورٕ بٔدۍ تام درٛاو اَتھ لڑنہٕ باپتھ اکھ عظیٖم لشکرِ مُشامِتھ۔ اَوَے فرمووُکھ، ییٚمہِ وقتہٕ سۄ پٲر ٲس بنٲومٕژ صحابہ کرام، تَتھ اوس چھت پٮ۪ٹھ کھٔزرٕ جلن، دربان اوس حضرت ابوبکر صدیق۔ رحمتاً للعالمین۔ خیال گژھِ کرُن، مال دولت نہٕ کِہیٖنۍ۔ اَتے کوٚرُکھ اَتھ وٲلِس خۄداے سُنٛد عرض۔ إن يرد هذه العصابة عصابة۔ اے خۄدایا، اگر نہٕ اَتھ لۄکچہِ جمٲژ اَز مدد کرِ، چون توحیٖد مانہِ نہٕ کانٛہہ، نبی تہِ عبادت کر۔ خۄدایَن فرموو نہٕ، نہ حظ، تُہۍ کیٛاہ چھِو فرماوان؟ فرماوان، اَز دِمو فتح عظیٖم، کُفرُک کوٚت پھُٹراوو اَز کمبر۔ اَز سوزے 5000 ملٲیکہ مُقرر۔ مدد اَسہِ وقت اے دَس بجے اَکھ، اے پیغمبر خدا۔ یِتھَے پٲٹھۍ کیٛاہ سا گژھِ تھاوُن یاد؟ تی فرموو، من قام لیلة القدر ایمانا واحتسابا، یُس قیام کرِ شب قدر، بدعت ورٲے، فتنہ ورٲے، سیوٚد سادگی پٲٹھۍ، تَمے طریٖقہٕ یِتھ پٲٹھۍ مسنوٗن چھُ فرمومُت، یِتھ پٲٹھۍ ٲسۍ شبس منٛز قیام کران صحابہ کرام، حضرت پیغمبر خدا، اخیار بہشتی، بدرٕکۍ صحابہٕ، احدٕکۍ صحابہٕ، حنینٕکۍ صحابہٕ۔ تٔتھۍ منٛز فرماوان رب، أسۍ کرو یِتھٮ۪ن مُجرمن مغفرت۔ یا اللہ، اَسہِ تہِ کر۔ آمین۔ آمین ربا۔ آمین ربا۔ پننہِ فضلہٕ، پننہِ کرمہٕ سۭتۍ۔ وۄنۍ چھُ حدیث مبارکس منٛز آمُت۔ فرماوُکھ، ییٚلہِ وۄنۍ اعتکاف کُن نیران چھُ مُسلمان، روزدار، مرد، زنان۔ فرماوان، رب تہِ چھُنہٕ کانٛہہ غٲرتس منٛز۔ باغٲرت رب العالمین فرماوان فرشتن، ملائکتی، عبادی و امائی یرجعون الی اللہ۔ اے میانیو فرشتو، میٲنۍ غلام، میانہِ کنیز، یِم چھِ درٛامٕتۍ عیٖدگاہَس کُن یا مسجدِ کُن، جلدی چھِ کران، مےٚ زارٕ پار کرنَس کُن، مےٚ مغفرت منٛگنَس کُن، مےٚ ییٚمہِ رٮ۪تہٕ کِس رحمتَس منٛز شٲمِل گژھنَس منٛز پٔتمٮ۪ن گُناہَن چھِ مغفرت کران، پٔتمٮ۪ن گُناہَن چھِ مغفرت منٛگان۔ ملائکتی ما جزاء اجیر وفی عملہ۔ اے میانیو فرشتو، ؤنِو سا تُہۍ، تَتھ مٔزوٗرَس کیٛاہ چھِ مٔزوٗرۍ؟ ییٚمۍ مٔزوٗرۍ پَنٕنۍ برابر۔ اللہ۔ یِم چھِ درٛامٕتۍ وۄنۍ عیٖدگاہَس منٛز جوٗرۍ ہٮ۪تھ۔ یِم چھِ مگر یہِ جوٗرۍ چھِ تِمَن، یِمَن چھُنہٕ اَتھ قیٖمَتھ۔ أسۍ چھِ گدا خۄداے سٕنٛدۍ۔ اے رب، سانٮ۪ن گۄنہَن کر معاف۔ آمین۔ یَتھ منٛز تہِ نام مِشرا، آمین۔ پننہِ رحمت سۭتۍ اَسہِ مہٕ کر نااُمید۔ آمین۔ فرماوان چھُ، اشہدوا علوی و عزتی و ارتفاع مقامی۔ گواہ روٗزِو، مےٚ چھُ پننہِ تھزرُک قسم، پننہِ بُلندی ہُنٛد قسم، پننہِ جلالُک قسم، پننہِ اَمہِ عرشِ مجیدُک قسم۔ عبیدی و امائی، تِم میٲنۍ بندٕ، تِم میانہِ کنیز، مرد مستورات، یِم درٛاے۔ وۄنۍ چھِ منٛگان یی، اَسہِ کر مغفرت۔ اشہدوا قد غفرت لهم۔ گواہ روٗزِو، تِمن کوٚر مےٚ مغفرت۔ یا اللہ، سانٮ۪ن گۄناہن، سٲنۍ مُشکِلات، سٲنۍ فریاد۔ اے رب العالمین، أسۍ چھِ عرض کران، یِمو مُسلمانو صدقہ جاریہ دیُت یتھ مسجدِ شریفس۔ پروردگارا، أسۍ چھِ عرض کران، اگر سُہ 1 رۄپے آسہِ، فرمان، اے رب، تِمن کٔرۍ زِ جنت الفردوس۔ آمین، آمین۔ یہِ خیرات کٔرۍ زِ قبوٗل۔ آمین۔ صدقہ جاریہ۔ آمین، یا رب۔ تِمو چھُ أتھۍ نیتس پٮ۪ٹھ دیُتمُت۔ یہِ مسجد چھِ توحیٖدٕچ مسجد، یہِ مسجد چھِ سُنتٕچ مسجد۔ اے رب العالمین، یِم سانہِ اُمید کٔرۍ زِ برابر۔ آمین۔ سون اُمید کٔرۍ زِ برابر۔ پننہِ رحمت سۭتۍ، پننہِ فضل کرمہٕ سۭتۍ۔ بیٚیہِ چھِ یہِ عرض کران أسۍ۔ عرض چھِ یی کران، سٲنۍ پٔتِم گۄناہ تِمن تہِ کر معاف۔ آمین یا رب۔ سٲنۍ برٛونٛٹھِم گۄناہ تِم تہِ کر معاف۔ ظٲہری گۄناہ تِم تہِ کر معاف۔ آمین۔ باطنی کر، تِمن تہِ کر معاف۔ آمین۔ بیٚیہِ تھٲوزِ ییٚتہِ کلمہ طیبہ ثابت، ثابت، ثابت۔ أشهد أن لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. اکھ امہِ آیہِ کریٖمُک ترجمہٕ گوٚو، يريد الله بكم اليسر۔ بندٕ، رب چھُ تۄہہِ سۭتۍ آرام یژھان۔ زٕ رٮ۪تھ تھٲیمو نہٕ روزٕ، ترٛےٚ رٮ۪تھ تھٲیمو نہٕ روزٕ، 1.5 رٮ۪تھ تھوٚومو نہٕ روزٕ، 29 دۄہ یا 30 دۄہ۔ یہِ چھُ سُے یُس تُہۍ یہِ کٔرِو گُوارا، یہِ گژھِ نہٕ مُشکِلات۔ صحابہ کرامو کوٚر عرض، دوٚپُکھ، پیغمبر خدایس، وإنك نهى رسول الله عن صوم الوصال۔ صحابہ کرامن کوٚرُکھ منع صومِ وصال نِش۔ صومِ وصالُک معنی گوٚو، بعضے زٕ دۄہ تہٕ زٕ رٲژ، بعضے ترٛےٚ دۄہ تہٕ ترٛےٚ رٲژ، بعضے ژور دۄہ تہٕ ژور رٲژ۔ یہِ گوٚو صومِ وصال۔ ٲخٕر ییٚلہِ مجبوٗر کٔرۍ تِمو، صحابہ کرامو ہیوٚت دۄہ صومِ وصالُک ترُن، مگر دوٚیمہِ دۄہ توٚرُکھ فِکرِ، یہِ چھُ منصبِ رسول اللہ، أسۍ ہٮ۪کو نہٕ یہِ صومِ وصال کٔرِتھ۔ اتے فرمووُکھ، أيكم مثلي، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ اَتھ خصوٗصیتس منٛز؟ إني أبيت عند ربي يسقيني، يطعمني ويسقيني۔ بہٕ چھُس راتھ کران خدایس نِش۔ پیغمبر خدایَن فرموو، صومِ وصال ییٚلہِ مےٚ آسان چھُ، بہٕ چھُس راتھ کران خدایس نِش۔ سُہ چھُ مےٚ کھیٛاوان تہِ تَتہِ روحٲنی غذا۔ سُہ چھُ مےٚ چاوان تہِ تَتہِ روحٲنی غذا۔ تۄہہِ منٛز چھُنہٕ کانٛہہ یُس اَتھ صفتس سۭتۍ مےٚ سۭتۍ مقابلہٕ کرِ۔ گوٚو توٚرُکھ فِکرِ صحابہ کرامن، نہر جاے مرکب تو واتاخت، کہ جہاز بر باید انداختن۔ سعدی فرماوان فِکرِ کوٚر۔ نہر جاے مرکب تو واتاخت، کہ جہاز بر باید انداختن۔ پرٛٮ۪تھ جایہِ چھُنہٕ تیز گُر پٮ۪وان ٹکراوُن۔ تیز گوٚو کرُن صحابہ کرام، اَتہِ ؤتھۍ بۄن، سورُے سامان پیوٚو پتھر۔ اتے ووٚنُکھ، یہِ چھُ خصوٗصیت حضرت پیغمبر خدایس۔ پروردگارا، سانہِ طرفہٕ درود کرور بوٚد تتھ شانِ مقدسس، یُس عظیٖم پیغمبر چھُ اَسہِ مبعوث فرموو۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. بارك الله لي ولكم في القرآن العظيم ونفعني وإياكم بما فيه الحكيم. إنه تعالى جواد كريم ملك بر رؤوف رحيم.